حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للمطيعين، والنار للعاصين. والصلاة والسلام على أشرف الأنبياء والمرسلين، سيد الأولين والآخرين، سيدنا ومولانا أبي القاسم محمد وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين المنتجبين، لا سيما بقية الله في الأرضين، روحي وأرواح العالمين له الفداء، ولعنة الدائمة على أعدائهم أجمعين من قيام يومنا هذا إلى قيام يوم الدين. أما بعد، فقد قال موسى بن جعفر عليه الصلاة والسلام: وجدت علم الناس في أربع، أولها أن تعرف ربك، والثاني أن تعرف ما صنع بك، والثالث أن تعرف ما أراد منك، والرابع أن تعرف ما يخرجك من دينك. صلوات. معزز پیروانِ امامت و ولایت و عزادارانِ سید الشہداء، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ شب، شبِ 25 رجب، سنہٕ 1442 ہجری قمری۔ یہِ شب چھُ عالمِ اسلامس منٛز بڑٕ اہم تریٖن شبو منٛز اکھ شب، یتھ منٛز شہادتِ جان سوز تہٕ دردناک واقعہ گٔے۔ سۄ گٔے شہادتِ امام موسیٰ کاظم علیہ الصلوۃ والسلام، یعنی اہلِ بیت علیہم السلامن ہُنٛد یُس زن نٔیِم فرد اوس 14 معصومیٖنو منٛز اور سٔتِم امام چھُ یِوان مکتبِ امامیہ اثنا عشریس منٛز قرار دِنہٕ۔ لہذا یہِ چھِ عالمس خٲطرٕ اکھ گٹہٕ اکھ، یتھ سلسلس منٛز أسۍ تعزیت چھِ پیش کران عالمہٕ کِس امامس، امام زمانہ عجل اللہ تعالیٰ فرجہ الشریفس، بیٚیہِ تٕہنٛدِس نائب برحق آیت اللہ العظمیٰ سید علی خامنہ ای رہبر معظم انقلابس، بیٚیہِ تمام مراجع کرامن، تمام محبانِ امامتن، ولایتن تہٕ بیٚیہِ تۄہہِ حاضرین مومنین مومناتن کہِ بہرحال اللہ تعالیٰ دِیِن اَسہِ تٕہنٛدِس تتھ کمالس، شرفس، کرامتس واتنُک توفیق عطا۔ اللہ تعالیٰ کٔرِن اَسہِ تتھ راہِ امامس پٮ۪ٹھ پکنُک روز افزوٗن توفیق عطا۔ أتھۍ سۭتۍ سۭتۍ یۄس زن بیٛاکھ غمناک خبر چھِ، سۄ گٔے ذاکرِ اہلِ بیت، یُس زن استاد الذاکرین معروف اوس کٔشیٖرِ اندر، یُس زن سٮ۪ٹھٕے ؤرِیو پٮ۪ٹھ سٮ۪ٹھاہ علیل حالتس منٛز ٲسۍ، حاجی غلام مصطفیٰ ذاکرِ اہلِ بیت المعروف موسہٕ صوٗفۍ ییٚمِس ونان ٲسۍ، تِم تہِ سپدے مرحوٗم۔ اور یہِ چھُ دۄہلہِ 1 بجہِ بظٲہِر گوٚو یہِ واقعہ۔ اور داعی اجلس کوٚر تِمو لبیک۔ بہرحال، یِہٕنٛز زن سٮ۪ٹھاہ خدمات چھِ روزمٕژ مرثیہ وننس منٛز اور مرثی خوانی منٛز اتھ دٲیرے حسین علیہ الصلوۃ والسلامس اندر۔ لہذا أسۍ کرو دعا تمام مرحوٗمیٖنن مغفوٗریٖنن خٲطرٕ، بالخصوٗص أمِس ذاکرِ اہلِ بیتس خٲطرٕ، دوستدارِ اہلِ بیت، محبِ اہلِ بیت، محبِ سید الشہداء ٲسۍ، محبِ امام موسیٰ کاظم ٲسۍ۔ اللہ تعالیٰ کٔرِن یِمن پننِس امامس سۭتۍ محشوٗر۔ اللہ تعالیٰ کٔرِن أمۍ سٕنٛز قبر پُر نوٗر، أمۍ سٕنٛدِ سہو و خطا کٔرِن درگُزر، أمۍ سُنٛد روح کٔرِن مسروٗر۔ پروردگار کٔرِن تمام سانٮ۪ن امواتن، اسلافن تہِ غریقِ رحمت، تِہنٛدِ سہو و خطا کٔرِن درگُزر۔ سٲنِس رہبرِ معظم سُنٛد سایہِ تھٲیِن اَسہِ پٮ۪ٹھ بحال۔ تمام عالمِ اسلامس منٛز یِم اسلام چہِ سربلندی خٲطرٕ وٕنکیٚس برسرِ پیکار چھِ، تِمن کٔرِن کامیاب و کامران۔ حجِ بیت اللہ زیارت کٔرِن نصیب، زیارتِ 14 معصومین کٔرِن نصیب۔ تمام مریض بیمار یِم وٕنکیٚس چھِ، بالخصوص یِم اَسہِ گامس اندر مریض بیمار چھِ، خاص کر یُس زن اَسہِ مدِ نظر بیمار چھُ وٕنکیٚس، اللہ تعالیٰ کٔرِن بپاسِ باب الحوائج موسیٰ ابن جعفر علیہ الصلوۃ والسلام تمامن مداوا، تمامن کٔرِن شفایِ عاجل عطا، سانٮ۪ن جسمٲنی روحٲنی دادٮ۪ن تہِ کٔرِن دوا۔ بر محمد و آلِ محمد صلوات۔ بہرحال، یِتھ پٲٹھۍ مےٚ عرض کوٚر کہِ یُس سلسلہ امامت چھُ، سلسلہ ولایت چھُ، یہِ چھُ سٮ۪ٹھٕے اکھ اہم اکھ باب اکھ تاریخس اندر، بلکہِ تاریخِ انسانیتس اندر۔ امام موسیٰ کاظم علیہ الصلوۃ والسلام چھِ سٔتِم امام یِوان ماننہٕ، یعنی نٔیِم معصوم۔ اگر 14 معصومین حساب کرو أسۍ، تیٚلہِ چھُ نٔیِم معصوم واتان۔ موسیٰ چھُ ناو، کاظم چھُ لقب۔ والدِ مکرمس چھُ ناو جعفر، یعنی امام جعفر صادق علیہ الصلوۃ والسلام۔ اور یُس زن یِہٕنٛز ولادت چھِ گژھان سنہٕ 128 ہجری قمری منٛز، اور شہادت چھِ سپدان 183 ہجری قمری۔ شہادتہٕ وقتہٕ چھِ یِم آسان ییٚمہِ ساتہٕ زن امام صادق علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ یِہُنٛد بابہٕ صٲب شہیٖد چھُ گژھان، تَمہِ ساتہٕ چھِ یِم 48 وُہٕرۍ آسان، یعنی 148 ہجریَس منٛز چھِ گژھان۔ اور تَمہِ پتہٕ چھِ یِم 35 ؤرِین امامت کران۔ یعنی امامتٕچ یۄس زن ذمہٕ دٲری یِمن چھِ، بابہٕ مرنہٕ پتہٕ چھِ یِمن امامتٕچ ذمہٕ دٲری 35 ؤرِین آسان۔ یعنی مٲنۍ تو تُہۍ، ییٚمہِ ساتہٕ زن بنی امیہن ہُنٛد دور چھُ مۄکلان اور بنی عباسین ہُنٛد دور چھُ شروع گژھان، تِکیازِ مملکتِ اسلٲمیَس منٛز آیہِ واریاہ دور۔ گۄڈٕ اوس رسول اکرم صلی اللہ علیہ وآلہ وسلم، پتہٕ آیہِ خلفائے راشدین، خلیفن ہُنٛد دور آو۔ ییٚتہِ نہٕ زن خلافتُک دور اوس، تَمہِ پتہٕ آو سلطنتُک دور، یُس زن قٲیِم کوٚر معاویہ ابن ابو سفیانن۔ اور تَمہِ پتہٕ آیہِ معاویہ، یزید، اور ییٚمہِ ساتہٕ زن یہِ آلِ ابو سفیانن ہٕنٛز حکوٗمت ختم گٔے، تَمہِ پتہٕ آیہِ مروانن ہٕنٛز حکوٗمت۔ مروٲنۍ روٗدۍ أکِس عرصس پٮ۪ٹھ حکوٗمت کران مُسلمانن پٮ۪ٹھ اور مملکتِ اسلٲمیَس منٛز۔ سنہٕ 128-29 أتھۍ دوران چھُ بنی امیہن، یعنی مروانن تہٕ یِمن پانہٕ ؤنۍ جنگ و جدال گژھان بنی عباسین۔ اور بنی عباسی چھِ ونان کہِ حق چھُ اسہِ حکوٗمت کرنُک، لہذا اتھ منٛز چھِ یِم درگیٖر کران، اتھ منٛز چھِ یِم ونان، تِکیازِ أسۍ سا چھِ زیادٕ قریب رسول خدا صلی اللہ علیہ وآلہ وسلم، بلکہِ یِہُنٛد نعرٕ چھُنہٕ یُتُے یوت آسان کینٛہہ، بلکہِ چھُ یِہُنٛد نعرٕ آسان اتھ جنگس منٛز یہِ کہِ اگر أسۍ کامیاب گژھو بنی امیہٕچ حکوٗمت ختم کرنس منٛز، أسۍ سا انون برسرِ پیکار سُہ انسان یُس زن منسوب آسہِ اہلِ بیتن سۭتۍ، یعنی یُس اہلِ بیتو منٛز آسہِ۔ مثلاً اگر امام صادق علیہ الصلوۃ والسلام سُنٛد دور اوس، امام صادق یی تَمہِ ساتہٕ بعنوانِ مثلاً اکھ امام بناونہٕ، اکھ خلیفہٕ بناونہٕ۔ مگر یہِ نعرٕ چھُ آسان تیٖتسٕے کالس، ییٖتِس کالس الیکشن زینہِ انسان، یِتھ پٲٹھۍ زن نارملی أسۍ تہِ ییٚتہِ وٕچھان چھِ کہِ الیکشنس تام چھِ واریاہ نعرٕ آسان، اتھ بناوو ہُہ، اتھ کرو باقٕے چیٖز۔ ییٚمہِ ساتہٕ حکوٗمت اتھس کٮ۪تھ میٖج تہٕ پتہٕ اوس أسۍ وٕچھان کہِ پانہٕ آیہِ یِم برسرِ اقتدار۔ لہذا أتھۍ دوران چھِ یِم، یعنی یِہٕنٛز ولادت گژھان امام موسیٰ کاظم علیہ الصلوۃ والسلام سٕنٛز۔ لہذا 35 ؤرین چھِ یِم امامت کران رسماً۔ یِمن 35 ؤرین منٛز چھِ ژور بادشاہ بدلان۔ توجہ کٔرۍزیو۔ 35 ؤرین منٛز چھِ ژور بنی عباسین ہٕنٛدۍ بادشاہ بدلان۔ اکھ گوٚو منصور دوانقی منصور، دوٚیِم گوٚو ہادی عباسی، ترٛیٚیِم گوٚو مہدی عباسی، ژوٗرِم گوٚو ہارون عباسی، یُس زن معروف اوس ہارون رشید کِس ناوٕ سۭتۍ۔ یِم ژور بادشاہ چھِ اتھ دورس منٛز بدلان۔ لہذا یِم ساروی کھۄتہٕ سرسخت ٲسۍ، یعنی اکھ أکۍ سٕنٛدِ کھۄتہٕ ظٲلِم ٲسۍ یِم۔ مگر یِمو ژورو منٛز یُس زن ساروی کھۄتہٕ سخت تریٖن ظُلم کوٚر، سُہ کوٚر، یعنی ظٲلِم ٲسۍ یِم سٲری، مگر اکھ چھُ ظٲلِم آسان، بیٛاکھ چھُ ظٲلمِ اظلم آسان، یُس زن مہدی عباسی تہٕ ہارون رشید چھُ آسان۔ یِم چھِ ساروی کھۄتہٕ زیادٕ ظٲلِم تہٕ زیادتی کران امامس سۭتۍ اور امام موسیٰ ابن جعفرس سۭتۍ اور یِتھے پٲٹھۍ ییٚلہِ أسۍ سلسلہٕ چھِ وٕچھان۔ خوب، یہِ گوٚو، یہِ چھُ مۄختصر أمۍ سُنٛد تعارُف، امام موسیٰ کاظم علیہ الصلوۃ والسلام سُنٛد مۄختصر تعارُف، یُس أسۍ وٕچھان چھِ کہِ تاکہِ بہٕ واتہٕ اصلی پوینٹس کُنتھ۔ بیٛاکھ اکھ چیٖز یُس زن أمِس امام سٕنٛز زندگی چھِ، سۄ چھِ سٮ۪ٹھاہ غمناک زندگی اکھ۔ بلکہِ ییٚلہِ أسۍ شفیع تہِ چھِ کُنہِ ساتہٕ انان پننٮ۪ن مُصیٖبتن، مُشکلاتن حلہٕ خٲطرٕ، تمہِ ساتہٕ چھِنہٕ أسۍ یِہوٚے امام یُس زن زندانس منٛز بسر اوس کران۔ بہرحال، اکثر زندگی ہُنٛد حصہٕ گُزریو امامس زندانن منٛز۔ بہٕ ونہٕ کیازِ، اتھ تہِ چھِ پنٕنۍ علت اکھ۔ ژور محاذ ٲسۍ امامس، توجہ کٔرۍزیو، ژورن محاذن پٮ۪ٹھ اوس امامس معرکہ آرٲیی کرٕنۍ۔ یعنی ژور سایڈ ٲسۍ، یِمو ژورو سایڈو امامس، امامتس، دیٖنس تہٕ اسلامس حملہٕ اوس گژھان۔ اکھ اوس سُہ جریان یُس زن خودِ محب اہل بیت تہٕ شیعن اندر اوس۔ اکھ اوس تتہِ، تتھ اندرٕ یۄس زن مشکلات ٲسۍ، تِمن مشکلاتن اوس پٮ۪وان امامس مقابلہٕ کرُن۔ دوٚیِم ٲسۍ تِم مشکلات یِم زن مسلکِ تشیع تہٕ محب اہل بیت نٮ۪بر ٲسۍ۔ مثلاً شیعت نٮ۪بر تہِ چھِ کینٛہہ مشکلات یِم زن ٲسۍ، مثلاً فکری لحاظ، کلٲمی لحاظ یِم زن مسٲیل کھڑا ٲسۍ گژھان، مذہبی لحاظ ٲسۍ گژھان۔ بیٛاکھ اکھ محاذ اوس یُس زن نیٚبرٕ پٮ۪ٹھ ٲسۍ کینٛہہ فکرٕ یِوان، تِم فکرٕ آسہٕ، تِم تفکرات ٲسۍ حملہٕ آور گژھان۔ اور ژوٗرِم محاذ اوس سیٲسی تہٕ اجتمٲعی محاذ، سیاست تہٕ اجتماع۔ یتھ سیاستس منٛز پالیٹکس ٲس اور تتھ مقابلہٕ اوس پٮ۪وان امام موسیٰ کاظم علیہ الصلوۃ والسلامس اکھ محاذ اکھ پنُن کھڑا کرُن۔ لہذا ژورن محاذن پٮ۪ٹھ اوس بیک وقت پٮ۪وان امامس مقابلہٕ کرُن۔ مگر امہِ باوجود چھِ أسۍ وٕچھان کہِ امام سٕنٛز زندگی اکثر کتہِ؟ زندانس منٛز۔ تمہِ باوجود تہِ کہِ اکثر زندگی چھِ زندانن منٛز گُزران، کہِ امام موسیٰ کاظم علیہ الصلوۃ والسلام سٕنٛز سۄ مدیریت، سۄ رہبری، سۄ ولایت، کہِ ییٚمہِ ولایتہٕ کہِ ذٔریعہٕ یہِ دیٖن اسہِ تانٮ۪تھ وٕنکیٚس ووت، صاف شفاف، کہِ یتھ دورس منٛز نہٕ اسہِ اجازت اوس کہِ امام ناو ہٮ۪مو۔ بہٕ کرٕ بیان۔ یِم ٲسۍ ژور جریان، یِم چھِ پننہِ جایہِ، تھٲیِو تُہۍ یِم ذہنس منٛز محفوظ۔ ترٛےٚ چیٖز کرٕ بہٕ بیٚیہِ بیان۔ اکھ صلوات سوٗزِو بار محمد و آلِ محمد۔ ترٛےٚ دور آیہِ امام علی علیہ الصلوۃ والسلام سٕنٛزِ خلافتہٕ پتہٕ، شہادتہٕ پتہٕ۔ ترٛےٚ دور۔ اکھ اوس جریانِ حسنین، یعنی دورِ حسنین، امام حسن مجتبیٰ، امام حسین علیہ الصلوۃ والسلام۔ یِمن دۄن دورن منٛز، یعنی حسنین ہٕنٛدِس دورس منٛز اسہِ وٕچھان چھِ کہِ یِم دۄنوَے امام چھِ بے دردی سان یِوان شہید کرنہٕ، امام حسن مجتبیٰ علیہ الصلوۃ والسلام تہِ، امام حسین علیہ الصلوۃ والسلام تہِ۔ یہِ چھُ اکھ جریان۔ ییٚتہِ نہٕ زن فقط یہِ چھِ کوٗشِش آسان کہِ کِتھ پٲٹھۍ ہٮ۪کو حکوٗمت بیٚیہِ امامت کِس پیکرس منٛز چلٲیِتھ، کِتھ پٲٹھۍ ہٮ۪کو حکوٗمت امامس حوالہٕ کٔرِتھ، نہ کہِ کٲنٛسہِ بیٚیِس شخصس۔ اَمہِ پتہٕ چھُ بیٛاکھ اکھ جریان اکھ یِوان، یَتھ زَن وَنان چھِ جریانِ صادقین۔ مطلب جریانِ عابدین تہِ چھُ یِوان، جریانِ باقرین یَتھ أسۍ وَنو، سُہ جریان تہِ چھُ یِوان۔ یعنی یَتھ منٛز امام زین العابدین، امام محمد باقر، امام صادق علیہ الصلوۃ والسلام چھُ آسان، یِم زَن فقط علمی لحاظہٕ اور فکری لحاظہٕ اکھ سُہ محاذ چھِ تیار کران، یَتھ محاذس پٮ۪ٹھ فقط امامتس چھُ دفاع کران، در حالی کہ امام سُنٛد ناوٕے چھِنہٕ أسۍ کُنہِ جایہِ وٕچھان۔ یعنی محاذ اکھ کوٚرُکھ کھڑا فکری لحاظہٕ، علمی لحاظہٕ، تمام فقہی لحاظہٕ، مگر خود ناو آسہِ ہا امامتُک، امامتُک ناو ہیوٚن اوس سٮ۪ٹھٕے، یعنی تَتھ ٲس پابندی یِوان لگاونہٕ۔ یعنی امام بما ہو، امام ہٮ۪کو نہٕ أسۍ ناو ہٮ۪تھ تَتھ دورانس منٛز بالکل تہِ کِہیٖنۍ۔ تَمہِ پتہٕ چھُ یُس زَن جریان چھُ، سُہ گوٚو جریانِ کاظمین، یعنی امام موسیٰ کاظم علیہ الصلوۃ والسلام اور امام علی رضا علیہ الصلوۃ والسلام، یُس زَن سٮ۪ٹھٕے اہم جریان چھُ، یَتھ جریانس منٛز أسۍ وٕنکیٚس چھِ یژھان تَتھ پٮ۪ٹھ کَتھ کَرٕنۍ۔ لہذا کوٗشِش یۄس زَن ٲس تمام امامن ہٕنٛز، تمام یِم زَن ائمہ معصومین علیہم الصلوۃ والسلام آے، یِہٕنٛز کوٗشِش ٲس صرف اَکٕے آسان یہِ کہِ کِتھ پٲٹھۍ ہٮ۪کن امامتس پوچھر دِتھ، امامتس۔ اور حکوٗمتٕچ کوٗشِش ٲس یہِ آسان کہِ کِتھ پٲٹھۍ ہٮ۪کن امامتُک سُہ گراف بۄن وٲلِتھ۔ یعنی امام ٲسۍ کوٗشِش کران امامتُک گراف گژھِ ہیوٚر کھسُن، شیعتس گژھِ تحفظ میلُن، شیعہ گژھن محفوظ روزٕنۍ۔ اور دشمنانِ اہل بیت تہٕ حکوٗمتٕکۍ کارندٕ ٲسۍ یہِ یژھان کہِ کِتھ پٲٹھۍ یی گراف امامتُک بۄن، اور یِم زن محبانِ اہل بیت چھِ، تِم کِتھ پٲٹھۍ ہٮ۪کن کم گٔژھِتھ، تِم کِتھ پٲٹھۍ ہٮ۪کو ختم کٔرِتھ۔ یہِ اوس اکھ مقابلہٕ اکھ۔ لہذا خود وجود پاک امام موسیٰ کاظم علیہ الصلوۃ والسلام اوس، خود وجود أمۍ سُنٛدُے اوس باسان کہِ حکوٗمت، یہِ چھُ سانہِ خٲطرٕ خطرٕ، یہِ چھُ سانہِ خٲطرٕ اکھ جناب علی سُہ، یِتھ پٲٹھۍ نہٕ أسۍ وٕچھان تہِ چھِ وٕنکیٚس۔ یعنی کینٛہہ افراد چھِ تِم، یعنی حکوٗمتس چھُ باسان کہِ یِمن افرادن ہُنٛد آسنُے چھُ سانہِ خٲطرٕ خطرٕ، سٲنۍ حکوٗمت ہیٚکہِ گِرِتھ، سٲنِس حکوٗمتس ہیٚکہِ تَمہِ سۭتۍ نۄقصان وٲتِتھ۔ لہذا یِم افراد چھِ آسان کنٹرول کرٕنۍ۔ یہِ چھِ پرٛٮ۪تھ کُنہِ دورس منٛز أسۍ وٕچھان، پالیٹِشنس یِم زن چھِ آسان، سیاست مدار یِم زن چھِ آسان، پنٕنۍ گنٛدٕ سیاست چلاونہٕ خٲطرٕ چھِ تِم یہِ ضروٗری کران کہِ یہِ محاذ، یُس زن سیاستُک محاذ چھُ، یہِ محاذ چھِ تِم پانس اتھٮ۪ن کور کرنٕچ کوٗشِش کران۔ لہذا چھِ تِم گنٛدٕ افراد، یِم زن واریاہ گُنڈٕ گردی آسان کران، واریاہ محض ناپاک انسان آسان، تِمن افرادن چھِ برونٛہہ کُنتھ انان۔ اور یِم زن پاک انسانن چھِ آسان، تِمن پاک انسانن پٮ۪ٹھ چھِ کٔڑی نظر تھاوان۔ لہذا امام موسیٰ کاظم علیہ الصلوۃ والسلام، اکھ صلوات سوٗزِو بر محمد و آل محمد۔ مگر امہِ باوجود تہِ چھِ أسۍ وٕچھان کہِ امام موسیٰ کاظم علیہ الصلوۃ والسلام باوجود یہِ کہِ تِمن اوس پرٛٮ۪تھ طرفہٕ جاسوٗسو نال وولمُت، پرٛٮ۪تھ طرفہٕ آسہٕ ایجنسیز حکوٗمت چہِ یِم زن ایکٹیو آسہٕ گٔمژٕ، تِم ٲسۍ امامس پٮ۪ٹھ نظر تھاوان۔ امام کٔمِس سۭتۍ چھُ میلان، أمِس پٮ۪ٹھ ٲس نظر آسان، امامس نِش کُس چھُ یِوان، تِم ٲسۍ نظر کران۔ اور تِم جاسوٗس ٲسۍ نہٕ وۄنۍ نیٚبرِمٕے یوت آسان کینٛہہ، حکوٗمت کی یوت آسان کینٛہہ، بلکہِ یِم زن پنٕنۍ تہِ ٲسۍ آسان، تِم پنٕنۍ خاص رشتہٕ یِم زن امامس ٲسۍ آسان، تِم تہِ ٲسۍ جاسوٗس بٔنۍ۔ مثلاً، تتھ منٛز چھُ اکھ شخصیت، اکھ شخصا اکھ، ییٚمِس زن ناو چھُ اسماعیل، علی ابن اسماعیل ابن جعفر۔ علی ابن اسماعیل ابن جعفر۔ اسماعیل اوس نیٚچو اکھ امام صادق علیہ الصلوۃ والسلام، یُس نہ اسماعیلی أسۍ وٕچھان چھِ۔ أمِس اوس نیٚچو، تٔمِس اوس ناو علی، علی ابن اسماعیل۔ علی ابن اسماعیل، یعنی ییٚتہِ نہٕ زن امام موسیٰ کاظم علیہ الصلوۃ والسلام، کیٛاہ یہِ چھُ ونان باب الحوائج امام موسیٰ کاظم علیہ، باب الحوائج کیٛاہ مطلب گوٚو؟ باب الحوائج گوٚو یعنی حاجت روا کرنُک دروازٕ، ییٚتنَس نہٕ کانٛہہ تہِ خٲلی اوس گژھان۔ لہذا امامس نِش اگر کانٛہہ دُشمن اوس یِوان، کانٛہہ دوست اوس یِوان، تٔمِس اوس نہٕ امام خٲلی کڑان کینٛہہ۔ ہارون سٕنٛدِس دربارس منٛز خدمت کرنس، نوکری کرنس، کٲم کرنس ٲسۍ پونٛسہٕ دِوان، تنخواہ اوس یِوان دِنہٕ، مثلاً فرض کرو 50 سِکہٕ، 50 درہم۔ مگر ییٚلہِ امام سٕنٛدِس دروازس پٮ۪ٹھ کانٛہہ شخص سٲیِل اوس یِوان، تٔمِس ٲسۍ نہٕ 50 سِکہٕ میلان کینٛہہ، تٔمِس ٲسۍ 200 سِکہٕ تہٕ 200 درہم دِوان امام، بیٚیہِ بِلا کُنہِ معوض۔ اہلِ سنت برادری ہٕنٛز رِوایتہٕ چھِ، اہلِ سنت یِم زن بظٲہِر معتقد ٲسۍ نہٕ کہِ امام چھُ امام، یعنی امام موسیٰ کاظم علیہ الصلوۃ والسلامس ٲسۍ نہٕ تِم بعنوانِ امام قبوٗل تھاوان کینٛہہ، بعنوانِ یہِ کہِ یہِ چھُ فرزندِ رسولِ خدا صلی اللہ علیہ وسلم، امہِ لحاظ ٲسۍ أسۍ قبوٗل تھاوان۔ لہذا تِم تہِ ییٚلہِ باب الحوائج موسیٰ ابن جعفر علیہ الصلوۃ والسلام سٕنٛدِس دروازس پٮ۪ٹھ ٲسۍ گژھان، خٲلی اوس نہٕ امام کڑان تِمن کینٛہہ، امام اوس بٔرِتھ یِمن پننہِ گرٕ منٛز نٮ۪بر کڑان۔ اور تَمہِ باوجوٗد چھِ أسۍ وٕچھان یِہوٚے علی ابن اسماعیل ابن جعفر۔ وۄنۍ کیٛاہ واتہِ امام موسیٰ کاظمس؟ بابتھٕر سیوٚدُے۔ یہِ چھُ لیکھان، امامس یُس رٲبطہٕ اوس، کُس رٲبطہٕ اوس؟ پننٮ۪ن محبن سۭتۍ، پننٮ۪ن شیعن سۭتۍ۔ شیعہ ٲسۍ مُختٔلِف اطرافو پٮ۪ٹھ، قُمہٕ پٮ۪ٹھ، ایران پٮ۪ٹھ، مُختٔلِف یِم زن علاقہٕ ٲسۍ، تِمو علاقو پٮ۪ٹھ، یمنہٕ پٮ۪ٹھ وقفُک چیٖز سوزان، کانٛہہ خُمُس ٲسۍ سوزان، نیاز ٲسۍ سوزان، نذر ٲسۍ سوزان۔ پتہٕ چھُ یہِ لیکھان ہارونس، دوٚپنس، ژےٚ چھے نہٕ پَے، شخصا چھُ یُس پننِس پانس امام چھُ ونان، یہِ علی ابن اسماعیل، یُس پننِس پانس امام تہِ چھُے ونان، تہٕ بیٚیہِ ہسا چھُ تٔمِس چھُ واتان مغرب پٮ۪ٹھ، بیٚیہِ مشرق پٮ۪ٹھ چھُ تٔمِس کھۄنیو کھۄنیو چھُ تٔمِس مال واتان۔ ہارونن دوٚپُس، آیا زٕ پادشاہ ہٮ۪کہٕ نا مملکتس منٛز ٲسِتھ؟ أکسٕے شہرس منٛز، أکسٕے مقامس منٛز ہٮ۪کہٕ نا زٕ پادشاہ ٲسِتھ؟ یہِ نَے چھُنہٕ مُمکِنٕے۔ یِم سٮ۪ٹھاہ یِم زن چھِ آسان پننہِ اَمہِ چیٖزٕکۍ خبردار، یِم نہٕ یژھان چھِ کہِ اَسہِ گژھِ کُنہِ نۄقصان واتُن، تِم چھِ وَنان کہِ آیا أکسٕے جنگلس منٛز ہٮ۪کہٕ نا زٕ شیر ٲسِتھ، زٕ سٕہہ ہٮ۪کہٕ نا أکسٕے جنگلس منٛز ٲسِتھ؟ لہذا یِم ٲسۍ پنٕنۍ، یِم زن جاسوٗسی ٲسۍ کران امام موسیٰ کاظم علیہ الصلوۃ والسلامس۔ امام حاجت روٲیی تہِ کران، امام سورُے کینٛہہ دِوان یِمس، مگر توتہِ دِوان خبرٕ کٔمِس؟ جاسوٗس بٔنِتھ ہارونس، ہارون سٕنٛدِس دربارس۔ زٕ مناظرٕ چھِ مشہوٗر امامتُک اعلان۔ اگرے وٕنکیٚس تُہۍ گولہٕ پوٗرِس منٛز بِہِتھ، وٕنکیٚس تُہۍ کُنہِ تہِ کٔشیٖرِ ہٕنٛدِس کُنہِ تہِ کوٗنس منٛز بِہِتھ، تُہُنٛد عٲلمِ دیٖن چھُ ممبرس پٮ۪ٹھ کھٔسِتھ، تُہۍ چھِو جمع گٔژھِتھ أمِس امام سُنٛد پیغام بوزان۔ یہِ چھُ تَمیُک صلہٕ، یہِ چھُ درواقع تَمہِ کہِ سببہٕ یُس زن امامن زندانس اندر تِم دۄہ گُزٲرۍ۔ انسان زٲژن منٛز چھُ، انسان چھُ مُختٔلِف ذاتُک انسان۔ یہِ چھُ أتھی آسان اَکہِ قٕسمہٕ، اَوَے ووٚن قرآنن أمِس، "خُلِقَ الْإِنسَانُ هَلُوعًا"۔ یہِ بنووُن انسان، یعنی یہِ چھُنہٕ تران فِکرِ، أتھی چھُ آسان تیزان، أتھی چھُ آسان اسان، أتھی چھُ آسان ودان، یُتھ موجوٗدٕے چھُنہٕ یتھ دُنیاہس منٛز۔ اور یہِ موجوٗد، یہِ انسان، یہِ مہدی عباسی، یہِ اوس کران پتہٕ، یہِ اوس دِوان واپس، أمۍ اوس لگومُت بوٚڑ بارٕ، مثلاً شٲہی تختہ اوسُن لگومُت، پتہٕ اوس ونان سارنٕے، ییٚمِس ییٚمِس تہِ مےٚ ظُلم آسہِ کوٚرمُت، تٔمِس تٔمِس ہسا دِمہٕ بہٕ سُہ واپس۔ سُہ یِیِن سا مےٚ نِش، مےٚ نِش کٔرِن بیان، مےٚ کٔمِس چھُ حق کھیوٚمُت۔ چھُنہ آسان کۭتیاہ، یِم زن ونان چھِ، یا بہٕ ہا موٗدُس وۄنۍ، وۄنۍ حظ چھُ مرنٕکۍ دۄہ، بہٕ ہا کرٕ ہا یہِ حق یُس مےٚ غصب چھُ کوٚرمُت کٲنٛسہِ، بہٕ دِمس واپس۔ یتھ زن ونان چھِ أسۍ ردِ مظٲلم، یعنی یُس ظُلم آسہِ کوٚرمُت، تِم رد کرٕنۍ، یعنی واپس کرٕنۍ۔ یہِ چھُ اکھ باب، فقہس منٛز اکھ باب اکھ، کہِ یہِ چھُ وٲجِب انسانس۔ اگر انسانس یاد پیوٚو، مےٚ چھُ کٲنٛسہِ کھیوٚمُت کینٛہہ، مثلاً کٲنٛسہِ پیوٚو یاد کہِ مےٚ ہسا چھُ کھیوٚمُت مرلہٕ ژور کٲنٛسہِ، یا مثلاً رۄپیَس 1000 چھُ مےٚ نِش کٲنٛسہِ روٗدمُت، یا مےٚ چھِ کٲنٛسہِ، کُنہِ ساتہٕ اوسُس بہٕ پکان وتہِ، اتہِ چھُ مےٚ جناب علی أمِس باشہِ ترٛیشمس کجمٕژ، مثلاً۔ یعنی یُس چیٖز انسانن ظُلمہٕ کِس بُنیادس پٮ۪ٹھ روٚٹمُت آسہِ، یا کٲنٛسہِ پیوٚو یاد، مےٚ ہسا رٔٹ وتھ، مثال، مےٚ ہسا کٔر 6 ؤرین وتھ بنٛد، کۭتیاہ چھِ آسان تِم؟ یہِ چھُ مظٲلمو منٛز، یعنی ظُلمو منٛز۔ کٲنٛسہِ پیوٚو یاد، نہ، مےٚ ہسا کٔر مثلاً 10 ؤرین، 20 ؤرین جناب علی، یۄس زن پکوٕنۍ وتھ ٲس، یہِ کٔر مےٚ خراب۔ کمہِ سۭتۍ؟ مثلاً بہٕ اوسُس جناب علی، ییٚلہِ تہِ شیٖن اوس لگان، بہٕ اوسُس شیٖن کڑان آنگنہٕ منٛز نٮ۪بر، کتٮ۪ن اوسُس تراوان؟ بہٕ اوسُس تراوان سڑکہِ پٮ۪ٹھ۔ یہِ چھُ ظُلم۔ أمِس چھُ گژھُن، مثلاً ییٚلہِ أمِس یاد پیٚیہِ، اگر أمِس خۄداے توفیٖق دی، أمِس چھُ گژھُن، أمِس چھُ سارنٕے تِمن پکن والٮ۪ن، یِم تپٲرۍ پکان آسن، تِمن چھِ أمِس حق بخشٲیِش ہیٚنۍ۔ اگر نہٕ یہِ حق بخشٲیِش کرِ، یہِ چھُ معاشرس منٛز اویزان۔ مُمکِن چھُ ییٚتہِ آسہِ یہِ جناب علی بڑٕ بہتریٖن مکانس منٛز بِہِتھ، بڑٕ بہتریٖن جایہِ منٛز بِہِتھ، أمِس ہیوٗ آسہِ تہِ نہٕ کانٛہہ تتھ محلس منٛز، تتھ علاقس منٛز بسان، مگر معاشرس منٛز آسہِ یہِ لٹکِتھ، یِم ظُلم یِمو کوٚرمُت آسہِ۔ أمِس نہ اوس نہٕ پَش ترٛاوُن نٮ۪بر کینٛہہ، مثلاً، مگر یہِ چھُ ظُلمن ترٛاوان نٮ۪بر۔ أمِس نہ اوس نہٕ دیوار کَڑُن سڑکہِ کُنتھ کینٛہہ۔ یِم مسٲیِل چھِ وٕنکیٚس یِم زَن اَسہِ کوٚمنِٹی منٛز چھِ، شیعہ کوٚمنِٹی منٛز، مُسلِم کوٚمنِٹی منٛز، یِم زَن وٕنکیٚس زیادٕ مسٲیِل چھِ۔ یا ہیٚکہِ ہا جناب علی دیوارس کیٛاہ کٔرِتھ؟ یہِ ہیٚکہِ ہا اَتھ دولہٕ تھٲیِتھ۔ أمِس ہمسایہِ سٕنٛز گٲڑۍ تہِ اَژِ ہا اَمہِ دیوار أنٛدرۍ، مگر أمۍ بنوو یہِ ژُکوٗنل۔ یہِ چھُ ظُلم۔ مُمکِن چھُ أسۍ سزو نہٕ اَتھ، یہِ چھُ ظُلم، یہِ چھُ ردِ منٛز۔ أمۍ سٕنٛز خاندارٮ۪ن ہیٚکہِ ہا، مثال کے طور پہ فرض کٔرِو، نمازِ شام ہیٚکہِ ہا یہِ وقتس پٮ۪ٹھ پٔرِتھ، مگر نہ، أمۍ چھِ یہِ خاندارٮ۪ن لٔجمٕژ شامس کوٚتنَسن؟ أمۍ چھِ لٔجمٕژ گٲو نِشن۔ کہِ نہ، أمِس چھُ شام ییٚلہِ اذان گٔے، مثلاً یِتھ پٲٹھۍ نارملی اَسہِ چھُ یِوان لبنہٕ، اذان گٔے، أمِس چھُنہٕ نٮ۪مازِ کُن گژھُن، أمِس چھُ گژھُن گایہِ کُنتھ مثلاً۔ یہِ چھُ ظُلم۔ یہِ چھُ أمِس پگاہ بخشٲیِش کرٕنۍ أمِس۔ اگر نہٕ یہِ بخشٲیِش ہیٚیہِ، یہِ چھُ پھٔسِتھ۔ أمِس نہ اوس نہٕ نور کرُن جناب علی نٮ۪بر کُنتھ کینٛہہ، أمِس اوس یہِ اندر کُن کرُن، پننِس جناب علی ٹرنچس کُن، مگر أمۍ کوٚر نٮ۪بر کُن۔ یہِ چھُ ظُلم۔ أمِس چھُ پگاہ اَتھ جواب دیُن، ردِ مظٲلم۔ أتھۍ چھِ وَنان ردِ مظٲلم۔ أمِس نہ ٲسۍ نہٕ یِم کامہِ، نہ آسہٕ أمِس کرنہِ، مگر ظُلمہٕ کِس بُنیادس پٮ۪ٹھ، تِکیازِ أمِس چھُ کھوژان، أمۍ سُنٛد زور چھُ، یہِ چھُ نرِ وول وَنان پننِس پانس، یہِ چھُ رۄپیہِ وول وَنان پننِس پانس، لہذا یہِ أمِس خۄش چھُ کران، تہِ چھُ یہِ کران۔ یِتھ پٲٹھۍ زَن مہدی عباسی۔ أمِس چھُ زور چلان شامس پانس گرِ، دۄہس چھُ یہِ آسان نژان، دربدری آسان دۄہس کران۔ خاندارنہِ چھُ شام یہِ دۄہس راتس لگان کتہِ؟ گرا کِچنس منٛز، گرا وارِ منٛز، گرا گٲو سۭتۍ، گرا کتھ تام سۭتۍ۔ پانہٕ چھُ جناب علی شٲہی زندگی کران۔ یہِ چھُ سیٚکہِ پٮ۪ٹھ تہِ آسان 4 گٲنٛٹن بِہِتھ، یہِ چھُ دُکانس پٮ۪ٹھ تہِ آسان 6 گٲنٛٹن دربدری کران، یہِ چھُ 3 گٲنٛٹن آسان مٲدانس منٛز کرکٹ تہِ گِنٛدان۔ گریُک خیال چھُنہٕ أمِس، یہِ چھُ ظُلم۔ کیازِ؟ أمۍ سُنٛد دَب چھُ۔ أمِس چھُ پگاہ یہِ واپس۔ اگر أمِس توفیٖق دیُت پروردگار عالمن، أمِس پزِ جناب علی کیٛاہ کرُن؟ أمِس پزِ توبہٕ کرُن۔ أمِس چھُ کرُن تمہِ ساتہٕ اعلان، ہیو، ہے، ییٚتہِ کیو روزن والیو، کٔمۍ سُہ چھُ مےٚ ظُلم کوٚرمُت، وَلہ بہٕ دِمو تمہِ ساتہٕ واپس۔ وۄنۍ ییٚمِس دَب آسہِ لوٚگمُت، تٔمِس سۄ سڑک خراب گژھنہٕ سۭتۍ، ییٚمِس دَب لوٚگ اور دَبہٕ سۭتۍ ووت تٔمِس آرتوٗس، گوٚو تٔمِس پٲدٕ، تٔمِس کوٗتاہ نۄقصان گوٚو، تِمن ہُنٛد چھُ أمِس جواب دیُن، نہ فقط جناب علی أتھۍ یوت چیٖزس کہِ أمِس لوٚگ دَبٕے یوت، أمۍ سٕنٛدِ سڑک خراب کرنس۔ یہِ چھُ ردِ مظٲلم۔ اوسُس وَنان یہِ کہِ مہدی عباسن تہِ لگوو یِہوٚے ڈرامہ، پتہٕ ٲسۍ یِم لگان ڈرامہ، ہے وۄنۍ سا چھُ مےٚ واپس دیُن۔ یِتھ پٲٹھۍ نہ یِم چھِ لگان، یِم نہ MLA ویمایل ٲسۍ آسان، پتہٕ ییٚلہِ یِمن لاسٹُک ٹایم اوس واتان، وۄنۍ حظ چھُ الیکشن نوٚو گژھن وول، پتہٕ ٲسۍ یِم یِوان، ہے نہ نہ، ہُہ چیٖز چھُنہٕ گوٚمُت، یہِ چھُ گٔمٕژ ناانصٲفی، یہِ چھُ فلٲنۍ چیٖز ناانصٲفی۔ پتہٕ ٲسۍ تھاوان بیٚیہِ آوٕرۍ یِمن لُکن۔ پتہٕ ووٚنُن امام موسیٰ کاظم علیہ الصلوۃ والسلامس، دوٚپنس، جناب، تۄہہِ تہِ چھُہو فدک کھیوٚمُت، توجہ کٔرۍزیو۔ دوٚپُس، تۄہہِ تہِ چھُو جناب فدک کھیوٚمُت، تۄہہِ چھُو غصب کوٚرمُت، مےٚ ؤنۍتو، یہِ فدک دِمہو بہٕ تۄہہِ تہِ۔ ردِ مظٲلم چھُنہ کرُن، اتھ ظُلمس کرو أسۍ خٲتمہٕ، بہٕ دِمہٕ تۄہہِ یہِ واپس۔ دوٚپنس، ژٕ نہ ہٮ۪ککھ نہٕ دِتھ۔ ووٚنُس امامن، دوٚپنس، ژٕ ہٮ۪ککھ نہٕ دِتھ۔ دوٚپنس، نہ جناب، بہٕ دِمہٕ، تُہۍ کٔرِو حُکُم، کوٗتاہ چھُ، تُہۍ کٔرِو دٲیرٕ تمیُک مُشخص۔ تُہۍ ؤنِو کتہِ پٮ۪ٹھ کوٚتنس تام چھُ واتان، کٔژ مرلہٕ واتان، کوٗتاہ آسہِ میجرمنٹ تتھ، جناب، بہٕ چھُس دِنہٕ خٲطرٕ تیار۔ بہٕ چھُس وٕنکیٚس تمام یتھ اُمت مسلمس پٮ۪ٹھ راج کران۔ دوٚپنس، ژٕ نہ ہٮ۪ککھ نہٕ دِتھ۔ دوٚپنس، بہٕ دِمہٕ۔ دوٚپنس، کینٛہہ ہٮ۪ککھ نہٕ دِتھ۔ دوٚپنس، وَن یہِ، تَمِکۍ حدوٗد کَپٲرۍ چھی؟ تَمِکۍ حدوٗد چھِ مشرق پٮ۪ٹھ مغربس تام، ییٖتِس ییٖتِس پٮ۪ٹھ چٲنۍ اسلٲمی حکوٗمت چھِ، تَپٲرۍ تَپٲرۍ چھُے فدکُک نِشان۔ یہِ چھُ سونٛچان، أڑۍ دَپان منسوٗب چھُ یہِ ہارونَس سۭتۍ، یہِ چھُ سونٛچان کہِ یہِ چھِ میٛٲنۍ حکوٗمت۔ دوٚپنَس، جناب، یہِ چھِ سٲنۍ۔ دوٚپنَس، اَدٕ فدک کیٛاہ ٲس؟ فدک گوٚو سا ترٛٮ۪ن مرلن ہُنٛد مسلہٕ؟ فدک اوسا دۄن مرلٮ۪ن ہُنٛد مسلہٕ؟ فدکُے اوس حکوٗمت۔ فدک اوس حکوٗمتُک مسلہٕ۔ لہذا امام موسیٰ کاظم علیہ الصلوۃ والسلام ٲسۍ أتھۍ اثناہس منٛز امامتُک پرچار کران، امامتُک تبلیغ کران۔ یِتھے پٲٹھۍ ہارونس متعلق چھُ معروف، ہارون ییٚمہِ ساتہٕ زن اوس، یہِ اوس ظٲلم تریٖن بادشاہ، ییٚمۍ زن واریاہ لٹٮ۪ن کوٗشش کٔر امامس سۭتۍ بدتمیزی کٔرٕن، بدتہذیبی کٔرٕن اور بدخلق اوس۔ ییٚمۍ زن اوٚن امام بُلٲیِتھ اَکہِ دۄہ، دوٚپنس لُکن بظٲہر ہاونہٕ خٲطرٕ، دوٚپنس، "تۄہہِ تہٕ اَسہِ چھَنہٕ کٕہٕنۍ تہِ فرق۔" یِتھ پٲٹھۍ نا معاویَن ییٚمہِ ساتہٕ زن خط لیٚچھو امیر المومنین علیہ الصلوۃ والسلامس، دوٚپنس، "جناب، تۄہہِ تہٕ اَسہِ نَے چھَنہٕ کٕہٕنۍ فرق، اَسے چھُ جد کُنُے۔" توجہ کٔرۍزیو، نہج البلاغس منٛز چھُ یہِ خط موٗجوٗد۔ دوٚپنس، "جناب علی، ژےٚ تہٕ مےٚ کیٛاہ فرق چھِ؟ أسۍ ہے چھِ پانہٕ ؤنۍ پِتٕرۍ۔ تِکیٛازِ جد چھُ اَسہِ کُنُے، عبدِ مناف۔ جد چھُ عبدِ مناف اَسہِ، اَسہِ نَے فرقٕے چھَنہٕ کانٛہہ۔" پتہٕ لیوٚکھُس یورٕ مولہن واپس، توجہ کٔرۍزیو۔ مولہن لیوٚکھُس واپس، دوٚپنس، حرب یُس زن اوس، حرب اوس معاویہ سٕنٛزِ جمٲژ منٛز، یِہُنٛد جد بیٛاکھ۔ دوٚپنس، حربس ہیوٗ اوس نہٕ عبدالمطلب۔ عبدالمطلب کجا تہٕ حرب کجا؟ دوٚپنس، امیہ، یُس زن یِمن جدِ پدری اوس اصلی، دوٚپنس، امیس ہیوٗ اوس نہٕ ہاشم، کہِ ہاشم کجا تہٕ امیہ کجا؟ ہاشم اوس سراسر وحدانیت، توحید، اور یُس زن امیہ اوس، سُہ اوس سراسر ظلم، بربریت، شرک۔ سُہ کتہِ تہٕ ہاشم کتہِ؟ اور ابو طالب تہٕ ابو سفیان، یِمن نِش چھُنہٕ کُنہِ جایہِ کانٛہہ تشبیہ پانہٕ ؤنۍ۔ ابو طالب سُنٛد ایمان، ابو طالب سٕنٛز رسالتس حمایت، ابو طالب علیہ الصلوۃ والسلام سٕنٛز حمایت اور رسالتس فی وِزِ پنٕنۍ قربٲنی دِنۍ کتہِ، تہٕ ابو سفیانُن رسالتس مقابل یُن کتہِ؟ دوٚپُس، "اَسہِ کتہِ نَس چھِ رلان پانہٕ ؤنۍ؟ ژٕ چھُکھ ونان اَسہِ اوس جد کُنُے۔" یہِ کیٛاہ چھُ ونان؟ یہِ چھُ تہذیٖب۔ یہِ کہِ أسۍ چھِ ونان أسۍ چھِ جد کُنُے، یہِ گوٚو تہذیٖب۔ دیٖن چھُ ونان، امیر المومنین چھُ دپان، اَسہِ کتہِ چھُ جد کُنُے، ٲسۍ تن جد کُنُے۔ جد کُنُے آسُن چھا یہِ بنا کہِ أسۍ چھِ سٲری حقس پٮ۪ٹھ؟ دوٚپنس، نہ، معاویہ چھُ معاویہ، علی چھُ علی۔ لہذا یِہوٚے، یِمے ٹرٛک اوس گِنٛدان، یُس سیاست مدارن نا ٹرٛک آسان پتہٕ پنٕنۍ سۄ دال گرماونہٕ خٲطرٕ۔ دوٚپنس، یِہوٚے ٹرٛک اوس اپناوان کُس؟ ہارون۔ دوٚپنس، یا موسیٰ بن جعفر، تۄہہِ تہٕ اَسہِ نِش چھَنہٕ کٕہٕنۍ فرق۔ صحیح؟ تُہۍ تہِ چھِو منسوٗب رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم سۭتۍ، أسۍ تہِ چھِ منسوٗب رسوٗلِ خۄدا صلی اللہ علیہ، خاندانٕے أسۍ کُنُے چھِ۔ دوٚپنس، نہ، خاندان چھُنہٕ کُنُے کینٛہہ، بلکہِ تُہۍ کُجا تہٕ أسۍ کُجا۔ عباسے اوس پیٚتٕر رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلمس، مگر فرق ٲس، توجہ کٔرۍزیو۔ دوٚپنس، کتہِ نَس ٲس فرق؟ دوٚپنس، فرق چھِ۔ دوٚپنس، اگرے رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم تۄہہِ نیتھرس یِیو، کورِ مانگہِ یِیو پننہِ خٲطرٕ، تُہۍ دِیِو سا کِنہٕ نہ؟ دوٚپنس، ہے، کیٛاہ حظ چھُکھ وَنان؟ یہِ چھِ فخرٕچ کتھ، رسوٗلِ خۄدا یی جناب علی کورِ مانگہِ اور پننہِ خٲطرٕ ژھانٛڈِ سُہ سٲنِس خاندانس منٛز، أسۍ ہے حٲضِر روزو، یہِ چھُ سانہِ خٲطرٕ فخر۔ دوٚپنس، مگر أسۍ دِموس نہٕ، اَسہِ یی نہٕ۔ دوٚپنس، کیٛازِ؟ دوٚپنس، تِکیٛازِ اَسہِ چھُ جد، سانہِ کورِ چھَس، تِم چھَس کورِ ہٕنٛزٕ کورِ، اَسہِ چھِنہٕ کینٛہہ۔ لہذا ترفند ٲسۍ کران واریاہ تِم، تِم ٲسۍ واریاہ تارن گٔری، یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ، تِم ٲسۍ واریاہ ٹرٛکہٕ سیٲسی چلاوان کہِ تاکہِ لُکن دِہن یہِ تاثُر کہِ نہ، یِتھ پٲٹھۍ زن موسیٰ بن جعفر چھُ منسوٗب رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلمس سۭتۍ، تِتھے پٲٹھۍ چھِ أسۍ تہِ منسوٗب رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ مگر اِمامو کوٚر یہِ منصب یِہُنٛد، یہِ یُس زن یِہٕنٛز یہِ کوٗشِش ٲس آسان، اِمام ٲسۍ ہر ہمیشہِ اتھ کوٗشِشس ناکام کران۔ اکھ صلوات سوٗزِو بر محمد و آلِ محمد۔ لہذا امام موسیٰ کاظم علیہ الصلوۃ والسلام سٕنٛدِس دورس منٛز، یِتھ پٲٹھۍ مےٚ عرض کوٚر، محاذ ٲسۍ واریاہ۔ لہذا یوٗت اوس ظُلم، یوٗت اوس ظُلم گژھان علویَن پٮ۪ٹھ، خاص کر محبانِ علی علیہ الصلوۃ والسلام، یُس تہِ وَننہٕ اوس یِوان محبانِ علی، أمِس ٲسۍ زِندان کران۔ لہذا کوٗشِش ٲس کران امام موسیٰ کاظم علیہ الصلوۃ والسلام رٲبطہٕ شیعن سۭتۍ کم کرنُک، کم کرنُک۔ یُس یہِ رٲبطہٕ شیعن سۭتۍ کم کرُن، محبانِ اہل بیتن سۭتۍ کم کرُن، امہِ خٲطرٕ ٲس ضروٗرت کہِ اکھ تیُتھ واسطہٕ گوٚژھ آسُن، اکھ تیُتھ کنیکشن گوٚژھ آسُن کہِ ییٚمہِ ذٔریعہٕ أسۍ ہٮ۪کو رٲبطہٕ برقرار تھٲیِتھ اور دُشمن تہِ ہیٚکہِ ہا نہٕ یِمن شناسٲیی کٔرِتھ کِہیٖنۍ۔ لہذا کٔر امام موسیٰ کاظم علیہ الصلوۃ والسلامن کوٗشِش پنٕنۍ ؤکیٖل بنٲیِن مُختٔلِف جاین، ؤکیٖل، نہضتِ وکلا ترٲوٕن، تحریٖک چلٲوٕن، تحریٖکِ بیداری وکلا۔ یتھ تحریٖکس منٛز مُختٔلِف علاقس منٛز تھٲیِن ؤکیٖل۔ مثلاً خراسانس منٛز اگرے کانٛہہ محبِ اہل بیت چھُ، یِمن تھووُن تٔتۍ ؤکیٖل۔ اکوے ؤکیٖل نہٕ کینٛہہ۔ مثلاً وٕچھِو تُہۍ پلاننگ کیٛاہ ٲس امام سٕنٛز۔ امام موسیٰ کاظم اگرے مثلاً فرض کرو ییٚتہِ یتھ محلس منٛز زیُٹھ بنووُن کانٛہہ، پتہٕ چھُ یہِ پوٗرٕ بلاک، یہِ چھُنہ پوٗرٕ مثلاً رکھ، پتہٕ بنووُن زیُٹھ، مثلاً ژۄن گامن اگرے زیُٹھ بنووُن کانٛہہ میانہِ طرفہٕ، یِمن ژۄن بنووُن پٮ۪ٹھ کنٮ۪تھ بیٛاکھ اکھ ؤکیٖل، یِمن سرپرست۔ یِمن رکھِ ہٕنٛدٮ۪ن سرپرستن پتہٕ بیٛاکھ رکھ یۄس زن ہُمہِ طرفہٕ چھِ، تِمن سرپرستن، تِمن بنووُن أکِس بلاکس پٮ۪ٹھ کنٮ۪تھ بیٛاکھ اکھ سرپرست، یُس سرپرست کنیکٹڈ اوس کٔمِس سۭتۍ؟ امام موسیٰ کاظم علیہ الصلوۃ والسلام سۭتۍ، تاکہ اصلی شناسٲیی نہ گٔژھ نہٕ گژھٕنۍ کہِ امامس کمن شیعن سۭتۍ چھُ ارتباط۔ کمہِ باپتھ؟ صرف امہِ باپتھ کہِ شیعہ تہٕ شیعیت گٔژھ ہمیشہِ تاریخس منٛز محفوظ روزٕنۍ۔ لہذا اگر اسہِ تحفظ چھُ آز، اگر أسۍ آز زندگی چھِ امہِ عیش و عشرت تہٕ امہِ آسودگی سان گُزاران، اتھ چھُ صرف اکوے کریڈٹ، سُہ گوٚو امامانِ معصوم علیہ السلام، از جملہ موسیٰ ابن جعفر علیہ الصلوۃ والسلام۔ اکھ صلوات سوٗزِو بار محمد وآل۔ لہذا سیاستس منٛز تتہِ تہِ ٲسۍ پنٕنۍ ؤکیٖل تھاوان، موقوفاتن پٮ۪ٹھ تتہِ تہِ ٲسۍ پنٕنۍ ؤکیٖل تھاوان، یِم زن خُمُس ٲسۍ انان، زکوٰۃ ٲسۍ انان، نذر و نیاز ٲسۍ انان، تِمن خٲطرٕ تہِ ٲسۍ پنٕنۍ ؤکیٖل کران مُقرر۔ مثلاً سیاستس منٛز یُس زن ؤکیٖل اوس، سُہ گوٚو علی ابن یقطین۔ علی ابن یقطینس مُتعلق چھُ معروٗف کہِ یہِ ہسا اوس اتہِ یُس تہِ کانٛہہ محب یا محب اہل بیت یی ہا، تٔمِس اوس یہِ حاجت روٲیی کران، تِکیازِ یہِ اوس ہارون سٕنٛدسٕے دربارس منٛز، یہِ اوس سیکریٹریٹس منٛز ؤنِو تُہۍ۔ لہذا علی ابن یقطین چھُ مثال تمام تِمن سیکریٹریٹ کٮ۪ن مُلٲزمن خٲطرٕ، یِم زن سیکریٹریٹس منٛز چھِ، مگر أسۍ چھِ وٕچھان تِمے مُلٲزم، یِم زن مالہِ امام کھٮ۪تھ مُلٲزم بنے، یِمو زن مُلازمت کٔر، مگر ییٖتِس کالس مُلازمتس پٮ۪ٹھ چھِ آسان، تیٖتِس کالس چھِنہٕ تِم یِوان اَتھے کُنہِ۔ نہ چھُ یِوان قومسٕے کانٛہہ جناب علی، کانٛہہ تِہُنٛد سۄچھا واتان، نہ کانٛہہ۔ ییٚلہِ تِم رِٹایر چھِ گژھان، ییٚلہِ ایکسپایر چھِ اورٕ گژھان، پتہٕ چھِ تَمہِ پتہٕ یِوان، واتان چھُ کوٚت؟ ژھانڈان چھُ حسین سُنٛد دربار کتہِ نَس چھُ، ژھانڈان چھُ مولوی صٲب کتہِ نَس چھُ، آغہٕ صٲب کتہِ نَس چھُ، یا آغہٕ صٲبٕنۍ علم کتہِ نَس چھِ، تَتھ علمہِ کرٕ ہا بہٕ تھپھ، بہٕ کرٕ ہا قومہٕ خٲطرٕ خبر کیٛاہ۔ ہورٕ آسان سُہ مۄکلیومُت، گورمنٹن آسان دیُتمُت لیکھِتھ أمِس کہِ وۄنۍ لگکھ نہٕ ژٕ کُنے۔ رِٹایر مطلب گوٚو نا یہِ، وۄنۍ نسا لگکھ نہٕ ژٕ کُنے، چون یُس زن یوٗز اوس، استعمال اوس، سُہ گوٚو ختم۔ سُہ یِوان أمۍ سٕے پتہٕ یِوان دیٖن کِس معاملس منٛز بنان یہِ دیٖنُک بوٚڑ بارٕ کمشنر۔ اسہِ اگر مسٲیِل وٕنکیٚس چھِ، تِم چھِ امہِ لحاظ تہِ، اگر اسہِ قومس اندر نہ، قومی لیولہِ پٮ۪ٹھ چھُس بہٕ کتھ کران، قومس اندر اسہِ اگر مسٲیِل چھِ، قومچن مسجدن، امام بارگاہن یا باقین اگرے قُفل چھُ گژھان، تتھ چھِ بٔڑ پرابلم یِہے۔ تِکیازِ یِم نہٕ دیٖنٕکۍ دیٖن شناس ٲسۍ، یِم نہٕ دیٖندٲری اور دیٖن شناسی منٛز زیٖرو تہِ چھِ جناب علی مہارت تھاوان، تِموٕے کوٚر مسجدن پٮ۪ٹھ قبضہٕ، تِموٕے کوٚر امام بارن پٮ۪ٹھ قبضہٕ۔ خوب نتیٖجہٕ نیرِ کہِ یِمن گژھِ یہِ قُفل۔ نتیٖجہٕ نیرِ کہِ یِم گژھن، ییٚتہِ نہٕ زن آباد ٲس مسجد کرٕنۍ، سۄ مسجد چھِ غیر آباد گژھان۔ لہذا علی ابن یقطین بوٚڑ بار اکھ الگوٗ، اکھ ماڈل اکھ دِوان اسہِ امام موسیٰ کاظم علیہ الصلوۃ والسلام۔ یِتھے پٲٹھۍ صفوان جمال، مثلاً، یہِ اوس نہٕ وۄنۍ أتھۍ منٛز یوت کینٛہہ، بزنسس منٛز، بزنس، مثلاً، یِتھ پٲٹھۍ تُہۍ بزنس مین چھِو، مثلاً، تُہنٛدِ خٲطرٕ چھُ بہتریٖن الگوٗ کُس؟ صفوان جمال۔ صفوان جمال کُس اوس؟ أمِس اوس نا پنُن شو روٗم۔ کمیُک شو روٗم اوس؟ مثلاً، تۄہہِ چھُو گاڑٮ۪ن ہُنٛد شو روٗم، مثلاً، آسان۔ تۄہہِ چھُو، مثلاً، یا ییٚمِس یۄس بزنس آسہِ، کٲنٛسہِ چھُ دُکان، کٲنٛسہِ چھُ جناب علی ڈیلر، کانٛہہ چھُ مثلاً مثال کے طور پہ گٲڑۍ چلاوان، کانٛہہ چھُ بیٚیہِ کُنہِ سۭتۍ کران بزنس۔ بزنس ٲس صفوانِ جمالس، مگر ییٚتہِ ظُلمس اَتھٕ روٚٹ اوس گژھان اَمہِ بزنس سۭتۍ، تَتہِ نَس اوس امام ہٮ۪س دِوان أمِس صفوانس۔ دوٚپنَس، "صفوانس، ژےٚ چھُے شو روٗم۔" ساروی کھۄتہٕ بوٚڑ شو روٗم اوس آسان صفوانِ جمالس۔ کمن ہُنٛد؟ اوٗنٹن ہُنٛد۔ یعنی یۄس تَمہِ وقتٕچ گٲڑۍ ٲس، یُس تَمہِ وقتُک مثلاً جہاز اوس۔ پتہٕ پرٛژھُس امامن اَکہِ دۄہ، دوٚپنَس، "صفوانہ، مےٚ وَن تہٕ، یِم اوٗنٹ کَتہِ چھی؟" دوٚپنَس، "تِم حض چھِ مےٚ دِتمٕتۍ ہاروٗنس کرایہِ پٮ۪ٹھ۔" دوٚپنَس، "کیٛازِ چھِس دِوان؟" دوٚپنَس، "سُہ حض چھُ، حجس چھُ تٔمِس آسان گژھُن کاروانس سۭتۍ، تہٕ جناب عالی، پتہٕ چھُ سُہ میٲنۍ اوٗنٹ نِوان کرایہِ پٮ۪ٹھ، توجہ کٔرۍزیو۔" دوٚپنَس، "اچھا؟" دوٚپنَس، "اہن حض، آ۔" دوٚپنَس، "مگر ژےٚ چھے نا پَے ہاروٗن چھُ ظٲلِم؟" دوٚپنَس، "مےٚ چھِ پَے ہاروٗن چھُ ظٲلِم، مگر مےٚ چھُ کَتھ سۭتۍ؟ مےٚ چھُ پننہِ کِرایہِ سۭتۍ۔" دوٚپنَس، "مگر ظٲلمَس مدد کرُن، یہِ چھُنا گۄناہ؟" دوٚپنَس، "یا امام فدا سپدو چھِ ہے۔" دوٚپنَس، "بہٕ نہ حض چھُس نہٕ أمِس مددٕے کران، بہٕ چھُس أمِس بد دُعٲے آسان کران۔" دوٚپنَس، "مگر ژےٚ آسہِ نا یہِ فِکر آسان، ییٖتِس کالَس نہٕ یِم اوٗنٹ واپس واتن، تیٖتِس کالَس ہا گوٚژھ ہاروٗن تہِ زِندَے روزُن گوٚژھ نہٕ، تِکیٛازِ کِراے چھِنہ أمۍ سٕے نِش رَٹٕنۍ، تِکیٛازِ کِراے چھِ أمی کٔرمٕژ۔" دوٚپنَس، "ژٕ آسَکھ نا یہِ ذہنَس منٛز تھاوان؟" دوٚپنَس، "اہن حض، تھاوان حض چھُس، کران حض چھُس۔" دوٚپنَس، "اَدٕ یُس ظٲلمہٕ سٕنٛدِ زِندٕ روزنٕچ تمنا کرِ، توجہ کٔرۍزیو، ظٲلِم زِندٕ روزنُک آرزوٗ کرِ، سُہ تہِ چھُ ظٲلِم۔" یہِ چھُنہ ظٲلمَس حمایت، یہِ چھُنہ ظٲلمَس مدد۔ لہذا بزنسس منٛز الگوٗ صفوانِ جمال۔ امام زندانس منٛز، زندانس منٛز امام رہبری کران کتھ؟ پوٗرٕ قومس، پوٗرٕ تشیعس، پوٗرٕ محبانِ اہل بیت علیہم السلام۔ محبانِ اہل بیت۔ صفوان دپان، صفوان ییٚلہِ اوٗنٹ آے، صفوانس دیُن شو روٗمٕے ہٹٲیِتھ۔ تٔمۍ کوٚر ڈسمینٹل سورُے شو روٗم، تمام اوٗنٹ ژھٕنِن کُنِتھ۔ پتہٕ آوُس ہارون، دوٚپنَس، "ہے صفوانہ، یِم اوٗنٹ کتہِ تھٲیِتھ؟" بس تِم حض گٔے بٮ۪مار، وۄنۍ حض چھُنہٕ شوٹھ ہٮ۪کٲنی، وۄنۍ چھُ بُڈیومُت، وۄنۍ چھُ بُجر آمُت، وۄنۍ حض چھُس نہٕ بہٕ ہٮ۪کان کٔرتھٕے۔ دوٚپنَس، "نا، کِنہٕ یہِ اِمامَن ووٚنُے یِم ژھٕنہٕ کٕنِتھ؟" مگر تِم ٲسۍ محبانِ شیعہ۔ یہِ چھُنہ سانہِ خٲطرٕ درس۔ أسۍ چھِنہ بزنس مین چھِنہ تُہۍ سٲری، خۄدا کٔرِنو برکت اَتھ پاک تجارتس۔ اے واقعن چھا یی کران؟ صفوانِ جمال سۭتۍ ییٚتنَس اَسہِ باسان چھُ کہِ نا، ظُلمُک بیلا چھُ گژھان ہیوٚر کُنَتھ، یا ظُلمُک بیلا گوٚو کم کُنہِ جایہِ، تَتہِ نَس چھا أسۍ یہِ کران؟ تَتہِ نَس چھا کوٗشِش کران؟ صفوانِ جمال۔ تھٲیِو گاڑٮ۪ن لیکھِتھ۔ ییٚمہِ ساتہٕ میگڈم پلانٹس پٮ۪ٹھ ٲسِو کھسان، ییٚمہِ ساتہٕ سیٚکہِ بیلہٕ ٲسِو تُلان، پتہٕ وٕچھِو کم ما گوٚو کُنہِ جایہِ۔ یہِ بیل ٲسِو ترٛاوان اِمام سٕنٛدِس ناوَس پٮ۪ٹھ زیادَے۔ أتھۍ چھِ برکت، أتھۍ چھِ برکت۔ یِہے برکت چھِ اَنان گرن منٛز رونق، یِہے برکت چھِ اَنان تُہنٛدِس کارس منٛز، تُہنٛدِس تجارتس منٛز، تتھ منٛز چھُ رونق اَنان۔ وندٕ مزر کیازِ چھُ وۄتھان اِنسان؟ چھُنہ وَنان اِنسان، "ہے، وندٕ مزر ہا ووٚتھ۔" یوٗتاہ آسنہٕ باوجوٗد سورُے کینٛہہ، مکان تہِ، گاڑِ تہِ، سورُے کینٛہہ چھُ ایویلیبل۔ تَمہِ پتہٕ دَپان اِنسان، اطمینانٕے چھُنہٕ۔ کیازِ؟ کتنس تام چھِ پرابلم گژھان، کتنس تام چھُ، مُمکِن چھُ اِنسان آسہِ نہٕ کران، اِنسان آسہِ پوٗرٕ پٲٹھۍ یہِ قرارداد کوٚرُن، مگر توتہِ وَنان، اِسلام وَنان توتہِ پننہِ اطمینانِ قلبہٕ خٲطرٕ، پننہِ اطمینانِ قلبہٕ خٲطرٕ ترٛاو ژٕ ہُریمان، ژےٚ دِیہِ یورُک برکت ہتھ برو۔ کیازِ؟ ویل للمطففین الذین، کیٛاہ چھُ آیہِ شریٖفہ؟ ویل للمطففین۔ آ، نہ۔ سُہ گوٚو ویل للمصلین۔ سُہ گوٚو سورہ ماعون۔ یہِ گٔے سورہ مطففین۔ وٲل ٲسِن کمن؟ کم تولن والٮ۪ن۔ الذین اذا اکتالوا علی الناس یستوفون۔ ییٚمہِ ساتہٕ تِم تولان چھِ لُکن، ییٚمہِ ساتہٕ رٹان چھِ لُکن نِشن، تَمہِ ساتہٕ چھِ رٹان کوٗتاہ؟ برابر۔ تَمہِ ساتہٕ چھِ برابر رٹان۔ مگر ییٚمہِ ساتہٕ دِوان چھِکھ میٖنِتھ، تَمہِ ساتہٕ چھِ کم دِوان میٖنِتھ۔ سۄ موج، سۄ زٔنۍ، سۄ کوٗر کیٛاہ دِیہِ جواب؟ ییٚمہِ ساتہٕ تٔمِس صُبحٲے دۄدَس چھِ یِوان، دۄدٕ کِلوٗ چھُے ژےٚ دیُن۔ أمِس چھِ پونٛسہٕ رَٹان چھِ یہِ برابر، کٔژ رۄپیہِ آسہِ مےٚ چھَنہٕ پَے، سُہ زانان تِمَے۔ مگر یہِ چھا برابر دِوان دۄد؟ یہِ ما چھِ ہر اَتھ تُلان تھوٚد؟ اگر ہر تُلنَس تھوٚد، تیٚلہِ کیٛاہ گوٚو یہِ؟ یہِ گوٚو نا کم؟ تِکیٛازِ ہر کمیُک چھُ؟ ہر چھُ نا دۄدکُے حصہٕ، یہِ ما چھُ الگ سے کانٛہہ چیٖز، یہِ چھُ نا أمۍ سٕے گٲو نیران۔ لہذا یُتھ گاو دی، تیُتھُے چھُ واپس دیُن۔ لہذا سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن پَزِ توجہ کَرُن، سانٮ۪ن یِمَن بُزرگَن، گَرٕ والٮ۪ن، یِم زَن خۄدایَن برکت چھےٚ گٲوَن ہٕنٛز دِژمٕژ گَرَس منٛز چھِ، اَتھ کُن پَزِ توجہ کَرُن کہِ نہ، ییٚمہِ ساتہٕ ژٕ دۄد آسَکھ دِوان، اَتھ ہَرَس چھُے ژےٚ پَگاہ جواب دیُن، یُس ژٕ تُلان چھُکھ تھوٚد۔ ترٛاو سا اَکھ چھٹانٛگ، ترٛاو ژٕ اضٲفی، اَتھ کیٛاہ چھُ؟ نَتہٕ چھُ وٲل۔ ویل للمطففین۔ ییٚمہِ ساتہٕ یِم تولان چھِ، اَتھ کَران مُفسِریٖن ترجمہٕ، دَپان، یہِ نہ چھُنہٕ وۄنۍ تولُن تہٕ جناب علی میننُے یوت کینٛہہ، بلکہِ ییٚمہِ ساتہٕ تُہۍ کَتھ تہِ وَنان چھِو، توجہ کٔرۍزیو، یعنی ییٚمہِ ساتہٕ تُہۍ کَتھ تہِ تولان چھِو، کَتھ تہِ واتناوان چھِو، ییٚمہِ ساتہٕ یِم بوزان چھِ، بوزان چھِ یِم برابر، مگر ییٚمہِ ساتہٕ واتناوُن چھُکھ آسان، تَمہِ ساتہٕ چھِ أڑٕے کَتھ وَنان۔ یعنی تِمن تہِ وٲل۔ یعنی یِم زَن پوٗرٕ کَتھ بوزان مگر واتناوان أڑٕے کَتھ۔ یِم زَن پوٗرٕ رَٹان دیُن اوٚڑُے، دَپان وٲل ہسا ٲسِن یِمن تہِ۔ لہذا صفوانِ جمال یہِ لیکھِو، یہِ بنٲیِو ٹایٹل اکھ۔ صفوانِ جمال چھُ سانہِ بزنسُک اکھ الگوٗ اکھ، اکھ ٹایٹل اکھ۔ کہِ نہ، أسۍ کیٛازِ کرو؟ أسۍ حظ چھِ محب اہل بیت، أسۍ حظ چھِ مومن، أسۍ حظ چھِ برکت تجارتس۔ سٲنِس تجارتس منٛز کیٛازِ گژھِ وَس کھس آسٕنۍ؟ لہذا یہِ گژھِ آسُن امام موسیٰ کاظم علیہ الصلوۃ والسلام سُنٛد پیروکار۔ یِتھے پٲٹھۍ واریاہ، حالانکہ وقت چھُ واریاہ کم، بہٕ کرٕ مۄختصر کہِ امام علیہ الصلوۃ والسلامن یِم زن بنٲے شاگرد، یِم زن تھُرِن، اور نہضت وکلس منٛز یۄس زن کوٗشِش کٔرٕکھ، نہضت وکلس منٛز ٲسۍ پتہٕ کینٛہہ نفر چھِنہ، پتہٕ چھِ ییٚمہِ ساتہٕ رۄپے چھِ بنان، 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 پتہٕ چھِ یِم، یہِ رۄپے چھِ انسانس ایمان کھٮ۪وان۔ حب الدنیا رأس کل خطیہ، یعنی اگرے محبت گوٚو دُنیہُک، محبت، حب گوٚو پٲدٕ، نہ کہِ دُنیا گُزر کرنُک، یہِ چھُ کرُن، بزنس چھُ کرُن، تجارت چھُ کرُن، محنت چھِ کرٕنۍ، مٔزوٗرۍ چھِ کرٕنۍ، اور یُس یہِ کرِ فقط امہِ باپتھ کہِ مےٚ چھُ خۄدایس تانٮ۪تھ واتُن، اللہ تعالیٰ دپان، یہِ چھُ مُجٲہِد فی سبیل اللہ۔ اصل مُجٲہِد، أمۍ سٕنٛدِس قطرس، عٲرقہٕ قطرس چھِ ملٲیِک اتھٕ داران، کیازِ یہِ چھُ مُجٲہِدس عٲرق وسان۔ مگر اگر یہِ حُبِ دُنیا بنیو، اگر یہِ حُبِ دُنیا بنیو اور یہِ گوٚو حُبِ شاہس پٮ۪ٹھ، حُبِ امامتس پٮ۪ٹھ، حُبِ ولایتس پٮ۪ٹھ گوٚو یہِ غٲلب، أمِس چھُ شیطان تہِ آسان ملامت کران، اتھ چھنہٕ ملٲیکن ہٕنٛز کتھٕے۔ لہذا علی ابن حمزہ بطائنی اور یِتھے پٲٹھۍ ابن مروان، عثمان ابن عیسیٰ، یِم ٲسۍ کینٛہہ، یِم زن بٔڑۍ بٔڑۍ وکیل ٲسۍ، بٔڑۍ بٔڑۍ عظیٖم سرپرست ٲسۍ، مثلاً خراسان پوٗرٕ اکھ شہر، یِم ٲسۍ اَمِکۍ MLA مٲنۍتو تُہۍ، یِم ٲسۍ اَمِکۍ میئر۔ ییٚمہِ ساتہٕ یِمو حُبِ دُنیا ژاو، پتہٕ ییٚلہِ امام موسیٰ کاظم علیہ الصلوۃ والسلام رحلت چھِ ییٚمہِ دُنیا کران، یِمے لُکھ چھِ تِم، یِمو زن گۄڈٕ کوٚر اعلان، دوٚپُکھ، امام نے موٗدٕے نہٕ، امام نے شہیٖدٕے گوٚو نہٕ، امام ہے زِندَے چھُ۔ امام گوٚو پردے غیبس منٛز، کیازِ سا؟ تِکیازِ یِم بُلٲے امام علی ابن موسیٰ رضا علیہ الصلوۃ والسلام، دوٚپنکھ، ؤلِو سا دِیِو سا حساب۔ یہِ کینٛژھا تۄہہِ نِشن میٲنۍ بابن، بہٕ وَنہٕ وۄنۍ یہِ خُمُس، زکوٰۃ، نیاز، نذرو، تمام کینٛہہ، ییٚمیُک تُہۍ ؤکیٖل ٲسۍ نہ بنٲومٕتۍ، یِمو دوٚپ، نہ سا، اَسہِ کَتھ چھُ دیُنُے؟ أسۍ دِمہو تیٚلہِ، ییٚلہِ ژٕ أسۍ امام مانہوتھ۔ أسۍ نہ چھِنہٕ مانٲنی ژٕ چھُکھ امام۔ کیٛازِ؟ تِکیٛازِ سٔتِم امام اوس امام مہدی عجل اللہ تعالیٰ فرجہ الشریف، سُہ گوٚو پردے غیبس منٛز، کوٚڑُکھ نوٚو فرقہٕ۔ نوٚو فرقہٕ یتھ زن ناو پیوٚو فرقے واقفیہ۔ فرقہٕ بنیو باقٲعدٕ طور پہ، یِم زن گژھان ٲسۍ پتہٕ مختلف یِمن اجلاسن منٛز، شیعن ہٕنٛدٮ۪ن جلساتن منٛز، تتہِ ٲسۍ پرچار کران کہِ امام علی ابن موسیٰ رضا یا یُس تٔمِس پتہٕ فرزند اوس امام جواد علیہ الصلوۃ والسلام، یِم نہ چھِو نہٕ امام کینٛہہ، بلکہِ ٲخری امام اوسوٕ امام موسیٰ کاظم علیہ الصلوۃ، یِم زن یہِ ٲسۍ کران۔ پتہٕ ووٚن وقتٕکۍ امامن تمہِ ساتہٕ تِمن، دوٚپنکھ، پتہٕ ییٚلہِ آے نہٕ شیعہ ٲسۍ پتہٕ یِوان، دوٚپنکھ، ہے، اَسہِ حظ چھِ یِوان، أسۍ چھِ مجلس چھِ آسان کران، أسۍ چھِ کلامِ حسین چھِ آسان پران، اَسہِ چھُ وٲعظ آسان ممبرس پٮ۪ٹھ، پتہٕ حظ چھِ یِوان کانٛہہ جماعتھا، تِم حظ چھِ اَسہِ یِتھ پٲٹھۍ وَنان، تِم چھِ دَپان، نہ، امامت گٔے ختم کَتنَس؟ سٔتمِس امامسٕے پٮ۪ٹھ۔ اَسہِ ووٚن حظ، أسۍ کیٛاہ کَرو؟ پَتہٕ ووٚنُکھ امام جوادن، دوٚپنکھ، یِم گٔے ممتوٗرہ۔ یہِ حظ مثال۔ یِمن نِش روٗزِو دوٗر، یِمن مہٕ دِیِو پننٮ۪ن محفلن منٛز اَژنَے۔ ممتوٗرہ مطلب کیٛاہ گوٚو؟ ممتوٗرہ گٔے، یعنی ممتوٗرہ چھِ وَنان، یعنی یُس نہٕ اوٚدُر آسہِ گوٚمُت باران سۭتۍ، مترٕ نِش۔ ممتوٗرہ چھُ استعمال گژھان لفظ تٔمِس ہونہِ خٲطرٕ، ہوٗنۍ، ییٚمِس زَنہٕ روٗدٕ سۭتۍ آسہِ جناب عٲلی پوٗرٕ آسہِ سۄ تَر گٔمٕژ، أدٕر گٔمٕژ۔ پتہٕ ییٚمہِ ساتہٕ سۄ دٕنَن چھِ دِوان، چھِکہٕ چھَنہ وۄتھان اورٕ یورٕ۔ ییٚمِس تہِ تِم چھِکہٕ یِن، تِم کیٛاہ گژھن؟ تِم گژھن نجس۔ دوٚپُس اِمامَن، دوٚپنَس، یِہٕنٛز مثال چھِ یِمَن واقفیَن ہٕنٛز مثال، تٔمۍ سٕے ہونہِ ہٕنٛز مثال، یۄس زَن أدٕر چھِ آسان گٔمٕژ تَتھ روٗدَس منٛز، پَتہٕ چھِ دٕنَن دِوان اور سارنٕے چھِ نجس کران۔ لہذا یِمَن مہٕ دِیِو پننٮ۪ن محفلہِ منٛز اَژنَے، یِم چھِی نہٕ اَتھ لایق۔ لہذا ییٚمہِ ساتہٕ یِم کلام ٲسۍ یِوان، یِم جریان برونٛہہ کُن ٲسۍ یِوان، یہِ اوس صرف سبق سانہِ خٲطرٕ کہِ أسۍ ما چھِ کُنہِ جایہِ یہِ رول پننِس یَتھ دُنیاہَس منٛز کران، یہِ کریکٹر ما چھِ أسۍ کران کُنہِ جایہِ؟ اللہ تعالیٰ رٔچھِنۍ نا، سُہ رول اَسہِ تہِ آسہِ، أسۍ تہِ آسو واقفی۔ مُمکِن چھُ أسۍ آسو نہٕ واقفی وۄنۍ ہُمہِ امامتہٕ لحاظ کینٛہہ، مگر ولایتِ فقیہ کہِ لحاظ آسو أسۍ واقفی۔ أسۍ تہِ آسو تکفیری۔ حکوٗمت ٲس تیار کران کمن؟ تکفیرین، یِم زن معاند ٲسۍ، مخالف ٲسۍ۔ کمہِ خٲطرٕ؟ کہِ تۄہہِ چھو صرف امام موسیٰ کاظم علیہ الصلوۃ والسلام سٕنٛز، مثلاً، أمِس چھِ بدتمیزی کرٕنۍ۔ یِتھ پٲٹھۍ زن آز تہِ چھِ أسۍ وٕچھان، آز شاید گوٚو أزۍ صُبحٲے کِنہٕ راتھ گوٚو یہِ، یُس زن دھماکہٕ گوٚو کاظمینس اندر۔ کیازِ؟ فقط امہِ باپتھ کہِ محب امام موسیٰ کاظم علیہ الصلوۃ والسلام گژھِ نہٕ واتُن پننِس امامس سۭتۍ کینٛہہ۔ یہِ اوس راتُک زندان بغدادُک اور یہِ چھُ أزیُک زندان وٕنکیٚس۔ یعنی راتھ تہِ ٲسۍ ژٹان حکوٗمتٕکۍ اہلکار، راتھ تہِ ٲسۍ جاسوٗس اور تکفیری امامتس تہٕ اُمتس درمیان درار تراوان۔ آز تہِ چھِ أسۍ وٕچھان کہِ آز تہِ چھِ امامتس تہٕ اُمت کٮ۪ن زائرینن تہٕ محبان ولایتن یِمن درمیان درار یِوان تراونہٕ۔ لہذا یہِ جریان پکہِ، مگر اَسہِ چھُ وٕچھُن کہِ أسۍ کتہِ نس آسو، سون رول کتہِ نس چھُ مُہِم، سُہ چھُ ساروی کھۄتہٕ اہم سمجھُن۔ لہذا بہٕ نِمہٕ نہٕ تُہُنٛد وقت زیادٕ کینٛہہ۔ اِمامن کٔر سٮ۪ٹھاہ کوٗشِش، یعنی اگرچہِ تِم چاہے مدیٖنس منٛز ٲسۍ، چاہے بغدادس اندر ٲسۍ، چاہے اتھ کاظمینس اندر ٲسۍ، امام موسیٰ کاظم علیہ الصلوۃ والسلام سٮ۪ٹھاہ کوٗشِش کران۔ مگر ییٚلہِ پتہٕ باسیو سندی ابن شابک، یُس یہوٗد نسل اوس، أمۍ کیٛاہ کٔر کٲم، یہِ اوس زندان بان تہِ اوس یہِ، اور امامتس تہٕ ولایتس اوس یہِ سٮ۪ٹھاہ معاند، دُشمنہِ اول، درجہ اول۔ ہارونن یُس زن زندان اوس بنوومُت اور امام موسیٰ کاظم علیہ الصلوۃ والسلام یتھ زندانس منٛز بند اوس، دپان ہارونس یۄس محل اوس، محل پٮ۪ٹھ اوس نظر تراوان ہارون، سُہ اوس اتھ زندانس پٮ۪ٹھ پٮ۪وان۔ یہِ اوس واریاہ بوٚڑ زندان، زندانہِ ہارون سۭتۍ اوس یہِ معروٗف۔ پتہٕ اوس تمہِ زندان پٮ۪ٹھ یہِ وٕچھان کُس زندٲنی کیٛاہ چھُ کران۔ پتہٕ ووٚنُن اکہِ دۄہ أمِس، یحییٰ برمکی اوس، یحییٰ برمکی یُس زن اُکساوان اوس ہارونس کہِ نہ، امام موسیٰ کاظم یہِ ہسا چھُ چانہِ حکوٗمت خٲطرٕ اکھ سٮ۪ٹھٕے خطرناک عنصر اکھ، یہِ ہسا چھُ وتہِ نِش چھُ یہِ ہٹاوُن۔ یہِ چھُ وَنان اَکہِ دۄہ أمِس، دوٚپنَس، مےٚ وَن تہٕ، بہٕ ییٚلہِ نظر چھُس ترٛاوان یَتھ زِندانَس پٮ۪ٹھ، اَتہِ ہا وٕچھ مےٚ، مےٚ وٕچھ کینٛہہ دۄہ چھُس بہٕ وٕچھان، ییٚمہِ ساتہٕ بہٕ نظر چھُس ترٛاوان، اَتہِ چھُ مےٚ اَکھ سفید پَلوا ہیوٗ یِوان اَتھِ، سفید پَلو، نہ چھِ اَتھ حرکت ہا گژھان، نہ چھُس کینٛہہ گژھان۔ مےٚ ووٚن تہٕ، یہِ پَلوا کیٛاہ چھُو تۄہہِ اَتھ زِندانَس منٛز تھوٚومُت؟ اِمام کیٛاہ اوس زِندانَس اندر کران؟ دوٚپنَس، أمۍ ووٚنُس اورٕ واپس، دوٚپنَس، یہِ حظ چھُ اِمام رافضی، امام موسیٰ ابن جعفر۔ دوٚپمَس، "ژٕ کیٛاہ آسان کران؟" دوٚپنَس، "یہِ چھُ ییٚمہِ ساتہٕ زَن طلوعِ آفتاب چھُ گژھان، یہِ چھُ سجدَس منٛز سر ترٛاوان، تا ییٖتِس کالَس نمازِ ظہرُک وقت چھُ واتان، تیٖتِس کالَس چھُ امام سون آسان کَتھ منٛز؟ سجدَس منٛز۔" امام، یعنی أسۍ تہِ ہارون آسو بنان، أسۍ آسو تماشہٕ وٕچھان امام سٕنٛدِس سجدس اور امام آسہِ سجدس منٛز وُنہِ تہِ گِریان۔ بہٕ وَنہٕ یہِ کہِ امام چھُ وُنہِ تہِ زِندانس منٛز۔ اگر نے اَسہِ سیرت امام موسیٰ کاظم علیہ الصلوۃ والسلام احیا کٔر، امام چھُ وُنہِ زِندانہِ ہارونس منٛز۔ ییٚلہِ سُہ ناو اوسُس بشر حافی، ییٚلہِ رقص اوس چلان، ییٚتہِ زن ڈابرِ آسہٕ وایان، تُمبکھ نارِ آسہٕ چلان، پتہٕ درٛاو امام تپٲرۍ، سۄ کنیٖز درٛایہِ سُہ ژھۄٹہٕ بالٹیٖن ہٮ۪تھ نٮ۪بر۔ پتہٕ دوٚپنس، "یہِ کُہُنٛد گرٕ چھُ؟" دوٚپنس، "یہِ حض چھُ فلٲنۍ بشر حافی سُنٛد۔" دوٚپنس، "آزاد چھا کِنہٕ غۄلام چھُ؟" دوٚپنس، "نہ حض، سُہ حض چھُ آزاد۔" دوٚپنس، "تیٚلہِ چھُ ٹھیٖک۔" پتہٕ ییٚلہِ تٔمِس تاخیٖر گوٚو، یہِ چھُنہ امر بالمعروف، یہِ چھُنہ نہی از منکر، یہِ چھُنہ سیرت امام موسیٰ کاظم علیہ الصلوۃ والسلام۔ دوٚپنس، "تیٚلہِ چھُ ٹھیٖک۔" ییٚلہِ اندر ژایہِ، دوٚپنس، "ژےٚ کیٛازِ گوٚے تاخیٖر؟" دوٚپنس، "کۄس تام نوٗرٲنی شخصیتا ٲس، أمی کٔرِم سوال۔" دوٚپنس، "کیٛاہ پرٛژھنَے؟" دوٚپنس، "أمۍ پرٛژھُم، دوٚپنم، یہِ چھا آزاد سُنٛد گرٕ کِنہٕ یہِ چھُ غۄلام سُنٛد گرٕ؟" دوٚپنس، "حُلیہِ کیُتھ اوسُس، شکل کِژھ ٲسٕس؟" ییٚلہِ شکل ووٚنُس، دوٚپنس، "ہے، یہِ تاوَنے پیوم، یہِ چھُ اوسمُت موسیٰ بن جعفر۔" سُہ اوس شٲہی محلس منٛز بشر۔ حافی پیوس ناو، امہِ مۄکھن حافی گوٚو کھۄرنن وور۔ کھۄرنن وورُے دیو امام موسیٰ کاظم علیہ الصلوۃ والسلامس پتہٕ۔ پتہٕ لوگُن نہٕ زانٛہہ کھۄربان۔ گوٚو امام سٕنٛزِ وتہِ پٮ۪ٹھ۔ مگر ژےٚ کتہِ چھُے ونان امام ژٕ کڑ کھۄربان نٮ۪بر؟ امام سُنٛد تقاضہٕ، زندانِ ہارونس اگر جواب چھُ دیُن، زندانِ ہارونس اگر جواب چھُ دیُن، سُہ چھُ فقط ییٚمہِ ساتہٕ ژےٚ تہِ امام موسیٰ کاظم علیہ الصلوۃ والسلام سٕنٛز سیرت آسی، سُے امر بالمعروف آسہِ، سُے نہی از منکر آسہِ، سۄے امامت و ولایتٕچ یۄس زن علم آسہِ، سُہ آسہِ برونٛہہ پکان۔ لہذا کوٗشِش کٔرٕکھ یہِ علم پھُٹراونٕچ، کوٗشِش کٔرٕکھ یہِ علم امامت شہید کرنٕچ۔ لہذا آو سندی ابن شابک ہارون سٕنٛدِس زندانس منٛز۔ رٮ۪وایتہٕ چھِ مُختٔلِف۔ وۄنۍ چھُنہ یہِ شبِ شہادت۔ ؤلِو أسۍ تہِ دِمو تسلی، تسلی دِمو امام رضا علیہ الصلوۃ والسلامس۔ أسۍ تہِ دِمو جناب علی، یہِ چھُنہ عالمی زندان اوس، یَتھ منٛز امام بنٛد ٲسۍ۔ اَتھ زندانَس مُتعلِق چھِ واریاہ رٮ۪وایتہٕ آمٕژ۔ بہرحال، تعظیٖم تھاوو پننِس امامس، تِکیازِ یہِ چھُ مجلس، امام سٕنٛز مجلس۔ ییٚمہِ ساتہٕ اکھ رٮ۪وایت چھِ کہِ امام ہسا اوس، یوٗتاہ اوس یہِ زندان لۄکُٹ کہِ امام اوس نہٕ ہٮ۪کان واش کٔڑِتھ کینٛہہ، بالکل اوس نہٕ ہٮ۪کان امام واش کٔڑِتھ۔ مگر بہٕ وَنہٕ یہِ کہِ شاید اگرے سٲنۍ اعمال وٕچھِ امام، شاید آسہِ نہٕ آز تہِ ہٮ۪کان واش کٔڑِتھ۔ کیٛازِ؟ اَسہِ گٔژھ نہٕ عمل وۄنۍ تِژھ آسٕنۍ۔ دوٚپُن، امام نہ سا اوس نہٕ ہٮ۪کان واش تہِ کٔڑِتھ۔ اکھ رٮ۪وایت چھِ لیکھان کہِ کِتھ پٲٹھۍ سا گٔے امام سٕنٛز شہادت۔ اکھ رٮ۪وایت چھِ لیکھان کہِ ہارون ہسا پِگلوو، یُس زن یہِ چھُ آسان شیٖشہٕ، شیٖشس بنووُن سۄرمہٕ۔ اور یِہوے دِتُکھ امامس چنہٕ خٲطرٕ۔ یہِ ترٛووُکھ کُنہِ منٛز، کوٚرُکھ یہِ مِکٕس، یہِ دِتُکھ امامس چنہٕ خٲطرٕ۔ اکھ رٮ۪وایت چھِ یہِ۔ مگر یُس زن معتبر تریٖن رٮ۪وایت چھِ، سۄ چھِ یہِ کہِ سندی ابن شابکن أنۍ کھۄرمہٕ، اور کھۄرمن کیٛاہ کوٚرُن؟ کھۄرمن بوٚرُن زہر۔ کھۄرمہٕ 20 ہسا أنِن، یِمن زن زہرٕ سۭتۍ تر کٔرِن۔ پتہٕ اوٚنُن ہارون سٕنٛدِس اتھ محضرس منٛز، دوٚپنس، "ہارونا، چھُیا ضروٗرت یہِ رٲفضن ہُنٛد امام چھا ییٚمہِ دُنیا کرُن رۄخصت؟ وَلہٕ بہٕ ہاوَے کیٛاہ کروس۔" دپان حض، نیٖکھ یِم کھۄرمہٕ، یِم نیٖکھ زندانس منٛز، اتہِ دِتِکھ امامس، امامس دِتۍ أمۍ سندی ابن شابکن یِم کھۄرمہٕ۔ ییٚمہِ ساتن امامن کھیٚیہِ ژور، پانٛژھ، شےٚ کھۄرمہٕ، پتہٕ دوٚپنس، یا امام، بیٚیہِ کھیٚیِو۔ پتہٕ ووٚنُس امامن، دوٚپنس، ما احتاج الیک، ہے، مےٚ نہ چھِنہٕ امہِ کھۄتہٕ زیادٕ کھیٚنۍ، تِکیازِ یہِ ژےٚ مقصد اوسُے، سُہ گژھی ژےٚ یِموٕے پانٛژو کھۄرمو سۭتۍ پوٗرٕ۔ یہِ تہِ چھِ اکھ روایت، مگر امہِ کھۄتہٕ تہِ چھِ بیٛاکھ روایت، عزیزو، عزادارانِ حسین۔ ییٚمہِ ساتہٕ سۄ روایت انسان چھُ پران، انسانس چھُ جگر پھٹان۔ دپان حض، کیٛاہ چھُ رٲوی لیکھان؟ رٲوی لیکھان، امام ییٚمہِ ساتہٕ سٮ۪ٹھاہ کمزور گوٚو، ییٚمہِ ساتہٕ امامس زُو اوس نیران، پتہٕ یۄس زندانٕچ یہِ وگٕے پتٕج ٲس، دپان حض، آے یِم زندان بان، یِمو کوٚر امام، کوٚرُکھ أتھۍ وگٕے پتجہِ منٛز بند۔ دپان، اکہِ سایڈٕ کوٚر أکۍ زندان بانن چیٖر اتھ وگٕے پتجہِ، بیٚیہِ سایڈٕ کوٚر بیٚیہِ زندان بانن، ییٚمہِ ساتہٕ چیٖر دِتُکھ، تمہِ ساتن درٛاو امامس زُو۔ مگر بہٕ کرٕ عرض یا امام، امامن دیُت نہ زُو، امامن دیُت نہ زُو۔ مگر اکھ چیٖز، ارک شباہت کیٛاہ ٲسٕس پننہِ دٮ۪دِ حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ زٕے شخص ٲس امامو منٛز، معصومو منٛز، یِمو زن خدایس مونٛگ، خدایا، بہٕ نہ روزٕ نہٕ وۄنۍ یتھ دُنیاہس منٛز۔ یِمن زن دل اوس دوٚدمُت ییٚمہِ دُنیا نِش، سۄ گٔے حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ ییٚمہِ ساتہٕ شِکوٕ کوٚرُن بابہٕ سٕنٛزِ قبرِ پٮ۪ٹھ، بابا، مےٚ نہ چھُنہٕ یتھ دُنیاہس منٛز روزُن، بابا، مےٚ گژھِ یُن موت، ژےٚ پتہٕ نہ چھُم نہٕ زِندٕ روزُن۔ بیٚیہِ اوس امام موسیٰ کاظم علیہ الصلوۃ والسلام زندانس منٛز وداع دِوان، پروردگارا، مےٚ یی نا موت، بہٕ گژھٕ نا چانہِ وتہِ منٛز۔ عزیزو، ییٚمہِ ساتہٕ زن جنازٕ کوٚڑُکھ، کیٛاہ ہیوٚتُکھ لیکھِتھ؟ ییٚمہِ ساتہٕ جنازٕ اوٚنُکھ، اوٚنُکھ جنازٕ بغداد کِس کدلس پٮ۪ٹھ، کدلس پٮ۪ٹھ تھووُکھ جنازٕ، مگر کٔژن دۄہن تھووُکھ جنازٕ؟ ترٛٮ۪ن دۄہن تھووُکھ جنازٕ بغداد کِس کدلس پٮ۪ٹھ۔ اور آواز دِژٕکھ، دوٚپُکھ، ہا، یا ؤلِو، أسۍ ہا ہاوو نو رٲفضن ہُنٛد امام ہا موٗد پننہِ قضا، اسہِ نا کوٚر نہٕ شہیٖد۔ دپان اکہِ اکہِ ٲسۍ یِوان، سٲری ٲسۍ پردٕ تُلان، سٲری ٲسۍ وٕچھان، امامس ٲسۍ نظرا تراوان اور امام سُنٛد دیٖدار ٲسۍ کران۔ مگر بہٕ کرٕ اکھ عرض، بہٕ کرٕ حض اکھ عرض، یا امام، تُہۍ درٛاو ییٚمہِ دُنیا، یہِ اوس بغدادُک سُہ پُل، یہِ اوس بغدادُک سُہ کٔدٕل، سٲری ٲسۍ یِوان احترامن، ٲسۍ یہِ کفن تُلان دوٚد۔ مگر بہٕ کرے آواز، آ ابا عبداللہ الحسین، چون جد حسین علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ میدانِ کربلاہس منٛز اوس، ییٚمہِ ساتہٕ بے گور و کفن اوس، سٲری ما ٲسۍ یِوان حسین وٕچھنہِ؟ بہٕ وَنو کِتھ پٲٹھۍ ٲسۍ یِوان حسین وٕچھنہِ۔ یِم نیزٕ وٲلۍ ٲسۍ حسین وٕچھنہِ یِوان، تِم ٲسۍ نیزٕ لایان۔ یِم کنہِ وٲلۍ ٲسۍ یِوان حسین وٕچھنہِ، تِم ٲسۍ کنہِ چلاوان۔ یِم گُرۍ وٲلۍ ٲسۍ یِوان، تِم ٲسۍ گُرۍ سُمن تل حسین سٕنٛزِ لاشہِ پامال کران۔ اکھ زینب کبریٰ آیہِ، یہِ آسہِ آمٕژ جناب فاطمۃ الزہرا، مگر آیہِ زینب کبریٰ کربلاہس منٛز۔ ییٚلہِ آیہِ تتہِ وٕچھن، گرا ٲس کان تُلان، گرا ٲسۍ تیٖر تُلان، گرا ٲس یِم کنہِ تُلان۔ پتہٕ ییٚلہِ کوٚڑُن لاشے مبارک حسین، صدا دیُتنس بڑِ بابہٕ، ولہٕ وٕچھن پنُن حسین، یُس خوٗنس منٛز وٕنکیٚس ویران چھُ، لعنت اللہ علیہ۔ تِم سٲری ہو سانہِ مظلوم۔ جناب زینب گٔے نا اسیٖر کربلا کِس میدانس منٛز۔ فریاد دیُتُن نا نجف کُن، فریاد دیُتُن نا بابس کُن، مگر کیٛاہ ٲس جناب زینب پننِس بابس ونان؟